الحميد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم إنا نحن نزلنا الذكر وإنا له لحافظون وقال النبي صلى الله عليه وسلم خيركم من تعلم القرآن وعلمه أو كما قال صلى الله عليه وسلم صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين پتم سبقس مزوس اس پورمت امر بالمعروف تو نہیں عن المنکر کس فضیلت مز اس آئے کریمہ کہ اس یہ امت چھ امت محمد صلی اللہ علیہ وسلم آخری امت یا چھ فضیلت یہ کہ اللہ تعالیٰ ہن چون یہ امر بالمعروف تو نہیں عن المنکر خاطر اس حال میں کہ تو چھو ایمان آنا خدا تعالیٰ ہس پہ مختصر اخ یہ سوال ہو ذہنس مز یوان کہ ہر نبی سن دعوت اس امر بالمعروف تو نہیں عن المنکر اور ہر نبی سن امت یم پیروکار اس تمن تس یہی پت کم آسا امر بالمعروف نہیں عن المنکر تیل کیا فضیلت چھ بس امیک چھک چند ایک جواب دتمت اخ بوڑ جواب چھک ای آسان جواب سمجھومت کہ یہ امت چھ آخری امت کیا چھ آخری امت باقی امت آس نہ آخری امت آسا کہین یہ چھ سو وجہ یم کہ زن یہند امر بالمعروف نہیں عن المنکر چھ سابقہ تمن نبین ہندس قائم مقام یم نبی تیت اکس نبیس پت بیاکھ نبی اس ایوان تو یم امت کس دائی سند امر بالمعروف نہیں عن المنکر کارون چھ گویا یہ سا سابقہ نبین ہنس کام کرا اس سابقس مز اس گزشتہ ایامن مز اس این وول نو نبی پت ہاں نو دعوت کرا سا دعوت کام پیغمبر علیہ الصلاۃ والسلام سن دنیا مز تشریف نین پت یم امت پن ذاتی جز اخ اس لیے نمبر اخ نمبر ز امر بالمعروف نہیں عن المنکرس مز یم سورس یا ذرایہ ونو یا یم یم شعبہ ونو یمن مز امر بالمعروف نہیں عن المنکر ثابت سپد مثال کے طور پر مثال ون بدب تجارتی شعبس مز امر بالمعروف نہیں عن المنکر عبادات ہند شعبس مز پتہ عبادات واریہ لیکن کن امتس اس مثلا جہاد کہین کن امتس اس جہاد سرے سے کہین لیکن یت امتس گویا جہاد تہ یل جہاد تک ام مطلب گو امر بالمعروف نہیں عن المنکر سورس اخ مزید اخ بدل لہذا یم امت فضیلت بڑھائے باقین امتن مقابلس مز پانے ام پت فرموک لن یضروکم الا اذا و ان یقاتلوکم یولوکم الادبار ثم لا ینصرون ایمان ویلس یم تکالیف این چونکہ مینشن یتت کرت یہود و نصارہ کم کرت یہود و نصارہ بالخصوص بالخصوص یہود و نصارہ تکیاز سابقس مز تہذی کت چلا تو فرموک ایمان ولس یم تکلیف واتن امن مخالفین ہند طرف تات مز اللہ تعالیٰ یم آیتک ذریعہ ایمان والن دیوان تسلی کیا تسلی چھک فرما رب چھ ونان لن یضروکم گوڈنچ کت یہ لوگ آپ کو ہرگز ہرگز یہ لوگ آپ کو ہرگز ہرگز کوئی تکلیف نہیں دے سکتے ہیں یعنی اے مسلمانوں تو ہیکنو ہم ہرگز کن اعتبار کا ضرر وات نہیں تھی کہ نہ یہود اور نہیں کیا نصارہ ہرگز ہرگز لن عربیس مز یہ لن لفظ چھ یہ آسان تاکید خاطر اور بیش نفی آسان
کیا چھ آسان تاکید تہ چھ آسان بی چھ آسان نفی تہ ات مز لن یضروکم ہرگز ہرگز واتنانو تہ نہ ام کہیں تہ تکلیف کین ہاں مگر الا عزا یہ ضرر تہ اذیت ات مز چھ تھوڑا وہ فرق سمجھمز گویا آ گو سہ ضرر اس ضرر ذرا ٹھوس آس یہ تکلیف ذرا الٹا آس تو تک چھک ضرر سی تعبیر کورمت اور عزا معنی گو لکٹ تکلیف کیا لکٹ تکلیف انسانس اگر سوری سسٹم خدا بچین گژھ ڈاون تو امہ مطلب گو امس ووت واریہ الٹ تکلیف ضرر ووتس عزا ووتس لیکن اور اردو زبان اس اردو زبان یہ تاؤن یاد آسان اردو زبان چھ محدود کیا چھ محدود بلکہ کان تہ زبان چھ محدود یہ عربی زبان ہز وسعت عربی زبان کیا چھ وسعت تو توے چھ واریہن خدا نہ خاصا پریشانی گسان امی موجوب چھ آسان یاد تاؤن قرآن پاکس مز چھ انا فتحنا لك فتحا مبینا پتہ چھ لیغفر لك اللہ ما تقدم من ذنبک وما تاخر یلی آت ترجم کر حضرت تھانوی علیہ رحمہ ہیو شخص حضرت تھانوی علیہ رحمہ ہیو شخص یعنی بجدما یہ پہاڑ بہ کیا می کیا یہ پونجی چھ لیکن بچھ زمہ یہ پہاڑ ون تو حضرت تھانوی علیہ رحمہ ہیو شخصیت یل ترجم آت کر یقین بوجھو تھی سر پز پہ ترجم کمن ہند اہل تفسیر ہند کمن ہند اہل تفسیر تاز مطلب حضرت تھانوی ووت حکیم العمت یہ امس ووت مے تو تہ کی یہ وون نمس تمو کی گر علم نہ نہ حضرت تھانوی علیہ رحمہ وونک حکیم العمت تم زمان کیو یم آفتاب تم زمان کیو تمو یم ششدر پنس پانس علمی دنیا مز ون تو حضرت تھانوی علیہ رحمہ ہیو یل نفر ترجم کر ات کر یہ ترجم ات مثلاً اتھی لیغفر لک اللہ یا رسول اللہ صلی اللہ علیہ وسلم اس کی بدولت آف کی تمام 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 چیزوں کی کیا مغفرت کی جائے گی اس یہ سمجھ بند ہے مغفرت ووت تو مغفرت گنہن آسان تو نعوذ باللہ یہ سوچا گناہ معنی گو عام گناہ اس عامن آسان گناہ حالانکہ پیغمبر تو پیغمبر پیغمبر تو پیغمبر بچھس ونا یم کم چھ یم امتک ابرار کم چھ ابرار یم امتک ولی تو بزرگ چھ عام حالتن مز تمن کن تہ گنہک منسوب کرا گناہ کی حالانکہ تم مہ گناہ نش پاک نہ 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 امتس مز کہیں تہ معصوم عن الخطا معصوم عن الخطا سوائے انبیاء انبیاء چھن چونکہ تہ عام آسے نہیں کی تم چھ آسان معصوم عن الخطا باقی اس طبقہ تم سری آسان کیا تمن ہیکن گناہ گژھت تمن ہیکن کیا گژھت گناہ لیکن یم اہل تقوا تمن کن چھن منصوبے ویسان کرن یعنی ان کی طرف جب کبھی گناہ کی نسبت کی جاتی ہے وہ گناہ وہ والا گناہ نہیں ہوتا ہے اس عامن ہن گناہ چھ آسان سہ آسان تقوا کہ معیارک تھوڑا سا ڈاون گومت بس چھ جائے کہ نبی لیکن چونکہ مے کیا وون تہ گوڈنیتھ اردو زبان چھ محدود کیا چھ محدود اتہ لفظ زمبا ات اردو ول ترجم کرا گنا ات کرا کیا تم ترجم گنا تمن چھین بی کا لفظ تم انان بی کی کا چھ دیوان سمجھ اردو اس منز یا بی کوئی زبان من سوائے عربی عربی زبان چھ واری وسی مے وون توے یت تا مے ذہنس منز یہ بون تہ یہ تکیاز تم وز گا پتہ بازن پریشانی بازن پریشانی گسان تم چھ دپان حضرت تھانوی یہ گستاخی نبی نعوذ باللہ نعوذ باللہ کیوز کیو گستاخی کرن ایم حض کورمت ترجم تم سیت حض گومت نعوذ باللہ نبی صاحب نن عظمتس خلاف نبی صاحب نن عظمتس خلاف کیاز ایم کور لفظ زمبس ترجم گناہ ایم کور لفظ زمبس کیا ترجم گناہ حالانکہ یہ چھن مطلب تیت مقصود کہین یہ کیاز وون مے یہ وون مے ایم موجود کہ بعض اوقات چھ انسان پان چھن کہین آسان مگر اہل تقوا تو اہل اللہ متعلق چھس گسان کس بدگمانی اور پنن آخرت چھ سوری ژھنا برباد کر حدیث پاکس مز چھ رسول اللہ صلی اللہ علیہ وسلم فرمو قیامت چھ علامتو مز چھ اکھ علامت
قیامت چھ علامتو من سے اکھ علامت وڈ سوچن دیکھو یم اس بروٹ چھ گمت یم دنیا یم اس بروٹ چھ گمت اس یم دنیا مز عام نہ خاص نہ بسونا عام اس چھن تمن متعلق تہ بد زبانی کرنک اجازت خاص ون نہ مے ون عام یس امتک عوام چھ گمت یم دنیا مز اس چھن تمن متعلق تہ خدا بچین بد زبانی کرنس اجازت لیکن چجائے کہ یم کم آسن علماء یمو قرآنچ خدمت کرمز یمو احادیثن ہز خدمت کرمز یمو تفسیرچ خدمت کرمز یمو پیغمبر صلی اللہ علیہ وسلم شان چھ بیان کرمز یمو پور زندگی پنی ژتجی پنژہ شیٹھ وری صرف کور کیا حدیث قال اللہ قال رسول اللہ صلی اللہ علیہ وسلم بیان یمن متعلق کت بولو اس یا کت ہیکو اس سوچت اس کس اعتماد اس کس گارنٹی چھ یا اس کس سرٹیفکیٹ چھ اس یس یہ بدتمیزی بولو امن متعلق اور حدیث پاک کور میں عرض رسول اللہ صلی اللہ علیہ وسلم فرمو اخ دور آس امت قیامت چو علامتو مز قیامت چو علامتو قیامت چو علامتو مز یت واری علامت کرے فرمو دوست آس وفا کرنا دوست آس کرنا وفا مالس ست آس جفا کرنا مالس ست آس کرنا مول آس فون کران مول آس فون کران موج آس فون کران گوبرا ژیرا گو ما بیتا نیبر آز نا حالات ٹھیک کی امس آس اہد فون تلن مشکل گسا اہد فون تلن کیا آس گسا مشکل اور یہ آس یسا یہ کرہا بہ دوستن ہندس مجمس من چھس ہیک کت پٹ ونت یہ آس کران ڈیلبریٹلی اگنور اور اگر وپر وپر مے وون نہ غیر محرم مے وون نہ غیر محرم کی مے دوب اگر وپر آس فون کران تس آس موسٹ ویلکم کرت اس چھلت کت کران حضرت رسول اللہ صلی اللہ علیہ وسلم فرمو یہ بیان فرمو قیامت چو من علامتو من چھو اکھ علامت کہ اکھ انسان آس کران پنن والدین سیت آس کران جفا کیا آس کران جفا تمن سیت آس کریچر ہاوان تمن آس ڈیک وٹت کران ہمیشہ کت تمن آس شرارت دوہے کران تمن سیت آس مچر ہاوان ٹھیک چھا اور یل دوست سیت آس کران کت تمس سیت آس کران سبحان اللہ واہ واہ امس گسم نہ گسیں قبلس کن کھور ات گوس نہ گسن گڑبڑ کی کیاز اگر دوست روم وہ کیا کر دل کا قرار راتوں کا چین اور سکون اور حالانکہ یہ دون پونسن ہند دوست یہ وقت دوست یہ مفاد دوست یہ روپین دہن ہند دوست یہ چان کیریئر بگاڑن دوست یہ کوئی دوستی نہیں ہے سو دوست کیا گو اس نے انسانس دینی راہبری کر کہین توائے فرمو رسول رحمت صلی اللہ علیہ وسلم المرء علی دین خلیلہ فلینظر الی من یخالل ہو یارا دوست انسان وت پنس دوست سندس دینس پہ انسان کیا وت پنس دوست سندس دینس پہ پس گھس وچن بہ کس دوست بناون یہ میون زائ ثنا کرت عزت آبرو یہ میون زائ ثنا ضمیر کرت یہ میون قرآن ٹائم حدیثک ٹائم پرنک ٹائم ثنا کرت چھنا چھبڑ کن یہ بی کر بہرحال کت اس میں ونی کہ حضرتو کور بیان فرمو قیامت چو علامتو مز یہ علامت یہ علامت ات ونک اخ علامت فرمو لعنا آخر الامت اولہا یم پوتس این کیا این یم پوتس این تم آسن گوڈنکن کرا لانتان گوڈنکن آسن کرا کیا لانتان مے وون اتت تہ آمس چھن اس کرنک حق تہ چجائے کہ خاصانی خاص یم آسن امتک علماء امتک خاص امتک اولیاء امتک خاص بلکہ رات اوتر اس بہ اکس صاحب سن کت بوزا اکس صاحب دل سن ماشاء اللہ تمو فرمو تات مز اکھ جملہ فرمو بنی اسرائیلس مز یم بعد میں کیا گئے یمو ایمان اون برذات محمد رسول اللہ لیکن تہند ہو اس تمو کریچر ورتومت اس کن زمانس مز موسیٰ صاحب نے زمانس مز کیا ہیو کریچر کہ تہند ایک محلن ایک علاقن اس نکس ولیس یا تت اکس بزرگس یا تت اکس پیغمبرس وقت کس تمس دیتمت پرسمت گورمت کہین قرآن کور قیامت تائیں سہ بیان فابو ان یضیفوہما کیا تمو کورک انکار تمن کھینان چینان نش قیامت کے صبح تائیں تت تلاوت کریں اس کا مطلب ہے تہند سہ مس بہیو آو قیامت تائیں درج کر معلوم سپد پنس مہمان کریں میزبانی یل و مہمان آسس کیا تک ونان عالم یل و مہمان آسس مفتی صاحب یل و مہمان آسس مسجد ہند امام صاحب تس کڑا زنگ نیبر کڑت
تس ثن مسجد من نبر کڑت تس ثن لت تم سن بستر چھکا نبر افسوس تت قومس خاطر تت قومس خاطر زوال سکوم چھ ڈوبا سکوم چھ ڈوبا ہاں بالکل ڈوبا تو بہرحال قرآن پاک کین الفاظن من چونکہ وسعت اور یہ عربی عربیس من وسعت اردوس من چونکہ وسعت کی تت زم معنی گنہی حالانکہ یہ ست وچو ات گنہس تہ معیار آسا ڈگری آسا عام حالت منہ انسان تو مے کم حس گناہ کر ام مطلب گو گناہ چی نس چیز آت ام سن مطلب ون کہ مے چھا خدا بچین ژور کرم نا بلکہ ون مے کتا غلطی کرم مے کرم کیا غلطی تو مے کم حس گناہ کر بچس تہ اگر کنس کرو کن دہ شرارت یہ مے کم گناہ کر مے کم خطا کور حالانکہ یہ امس پتہ وی خطا تو گناہ کیا گو تو بہرحال قرآن پاک یسان ون ایمان والین دیوان تسلی لن یضروکم ہیکنون تہ ہرگز ہرگز ام تکلیف تہ واتنیت کی مگر شرط کیا چھ تہی اسو تومنون باللہ کیا اسو تومنون باللہ بیئی اسو تہ من صفت روزمز گوڈنچ امر بالمعروف نہی عن المنکر ای مطلبی گو ات چھ پانوی نسبت یم آیت سچ چھ یہ طرح فکر کیونکہ ربن وون تہ ہیکنون ام زانہ تہ زارر واتنیت کی الا عذاب وقتی طور گژھو تہ پریشانی وقتی طور گژھو تۄہہِ کیٛاہ پریشٲنی پاسپورٹ گژھیو بنٛد وقتی طور گژھیو تۄہہِ پریشٲنی کارڈ آسنو نہٕ جلدی دِوان بنٲیِتھ وقتی طور گژھیو کاغذ آسنے نہٕ دِوان بنٲیِتھ آز چھُنہ گژھان ہاں ٹِپ ٹاپ پٲٹھۍ گژھِ اگر ٹِپ ٹاپ پٲٹھۍ گوٚو آفسَس منٛز سیٖریَسلی اگر ٹِپ ٹاپ پٲٹھۍ گوٚو ہاے ہٮ۪لو اوسُس تہٕ تٔمۍ سٕنٛدِس کاغذَس کیٛاہ گوٚو نیر حظ ژےٚ کوٚت حظ اوسُے یور یُن ژےٚ اوسُے نہٕ یور یُن کِہیٖنۍ اگر یہِ مٔشیٖد ہُنٛد اِمام صٲب گوٚو ہے خان صٲب ہوٚتَتھ بیٚژھ بھایے خان صاحب ہے یہ کیٛاہ چھُ چون أمِس کیٚنٛہہ معیار ووٚن أمۍ یہِ أمۍ ووٚن یہِ گٔٹیا اندازَس منٛز أمِس گٔٹیا اندازَس منٛز اگر أمِس پہچان آسہِ ہے تیٚلہِ آسہِ ہے یہِ سَمجھا کہِ یہِ چھِ میٛانہِ ایٖمانُک زٔمیٖن آسان تمہِ وِز ییٚمہِ حظ یہِ میٛٲنۍ یہِ نماز درُست چھِ کَران أمۍ ووٚن أمِس پھٔٹیٖچَر اندازَس منٛز حکارتَن ووٚننَس اور حقیٖر نہ چھی نہٕ ژےٚ عام سَمجھُن چِدایہِ چون اِمام چاہے بٔستی ہُنٛد اِمام صٲب سُہ چھُ چانہِ اِمامَن ہُنٛد نٮ۪مازَن ہُنٛد ذِمہٕ دار آسان بہرحال لن یضروکم الا وقتی طور چھِ پرٛابلِم گژھان وقتی طور چھِ پریشٲنی گژھان مگر شرط کیٛاہ چھِ یہِ کَس ووٚنُکھ تۄہہِ نہ واتیو نہٕ تکلیٖف تۄہہِ نہ ہٮ۪کنو نہٕ یِم زَرٮ۪ر واتنٲیِتھ کیٚنٛہہ یِم ایٖمان وٲلۍ آسَن کیٛاہ آسَن ہے نہ بَڑِ پَہَن ایٖمان وٲلۍ آسَن کیٛاہ آسَن وۄنۍ یہِ ایٖمانَس چھُکھ یورٕ ؤنۍمٕتۍ علامت کیٛاہ گژھن آسٕنۍ مومنہٕ سٕنٛدۍ مومنہٕ سٕنٛز علامت چھِ سُہ چھِ دایی آسان سُہ چھِنہٕ مدوٗ بَنان تٔمِس چھُنہٕ اورَے نِوان شراب خانَس کُن نہ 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 تٔمِس نی نہٕ کٕہٕنۍ شراب خانَس کُن کیوں تٔمۍ چھُ ایٖمان اوٚنمُت ایٖمان چھُنہٕ اَتھ چیٖزَس اوٚنمُت یہِ قۄرانَن کوٚر حلال تہِ چھُس بہٕ مانان حلال یہِ قۄرانَن اوٚن حرام تہِ چھُس بہٕ مانان حرام لِہاذا مےٚ نہ ہٮ۪کہٕ نہٕ ژٕ زٕہٕنۍ کانٛہہ واز پٔرِتھ اَمِکۍ فوٲیِد ؤنِتھ کیٚنٛہہ اَتھ ٲسۍ نَے کٔثیٖر فوٲیِد ژےٚ نہ حظ دِکھ مگر جوان وَنہِ أمِس جوان واپَس اَتھ کَمپٔنی اَتھ جمٲژ دَپِکھ یارو مےٚ مہٕ ؤنِو تُہۍ کیٚنٛہہ یہِ چھُ کوٚرمُت منع محمد رسول اللہ یہِ چھُ کوٚرمُت منع حضرتِ ذاتِ ذُلجلالِ حضرتِ اللہ رۄبَن چھُ اَتھ ووٚنمُت رِج سُم مِن عملِش شیطان رِج سُم مِن عملِش شیطان اور بیٚیہِ وَنہٕ بہٕ تۄہہِ بہٕ کیٛازِ چھُس بار بار یہِ وَنان یہِ ڈرٛگٕز تہٕ یہِ فحٲشی عیٲشی ہُنٛد بُنیٲدی وجہ یُس چھُ آز سٲنِس معاشرَس یُس سٔرکیوٗلَر چھِ یہِ سٔرکُلیٹ چھِ گژھان یہِ سٔرکُلیٹ گژھنُک وجہ چھِ ساروِیو منٛز زیادٕ یِمَے منشیات کیٛاہ چھِ منشیات ییٚلہِ نہٕ مٲلِس تہِ کٔڑۍ روٗدۍ کہِ پَتہٕ چھَنہٕ تَتہِ بٔچی تہِ محفوٗظ ییٚلہِ نہٕ مٲلسٕے کٔڑۍ روٗدۍ کہِ تٔمِس کَتہِ چھِ کٔڑی ییٚلہِ نہٕ چھِ خُدا کی قسم بہٕ چھُسو تۄہہِ وَنان یَتھ منٛز ایک تو یہ حالیہ واقعہ ہوا حالیہ واقعہ گوٚو کیٛاہ نہٕ گوٚو ہمیں اس سے بحث نہیں کرنی ہے بس یوٗتٕے یوت چھُ سَمجھُن اَسہِ چھُ پنٛنِس تقدیٖرَس پٮ۪ٹھ تھوڑا سَنُن کٔشیٖر یہِ چھِ سُہ کٔشیٖر ییٚتہِ وۄپَر زٔنۍ تہِ ٲس محفوٗظ وۄپَر کوٗر تہِ ٲس محفوٗظ یہِ ٲس کٔشیٖر پِروٲر ہاں پِروٲر ییٚتہِ اوس اجنبی تہِ اوس محفوٗظ آسان اجنبی وۄپَر سۄپَر یِہِزے ٹھیٖک ییٚتہِ ٲس نہٕ پٮ۪وان تٔمِس سِکیوٗرِٹی تھاوٕنۍ کِہیٖنۍ لیکِن دور ووت وٕچھَن ییٚتہِ کوٗر محفوٗظ وٕچھَن ییٚتہِ بیٚنہِ محفوٗظ بٲیِس نِش میٛانہِ خۄدایا رحم کَر اور یہِ کِنۍ بوٗزِو تُہۍ یہِ واقعہ نہٕ کیٚنٛہہ بہٕ اوسُس راتھ اوترٕ اوسُس بہٕ گَرِ شاید اہن حظ میرے پاس أکۍ اِطلاع مُجے مُصدِقہ آ گٔے ہو ہو اٹانٛگ پٹانٛگ نہ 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 مُصدِقہ ذرایہ سے مُجے یہ موصوٗل ہُے یہِ خبر کیٛاہ اَکھ فرد چھِ چند ایک بچن ہُنٛد مول کیٛاہ چھِ
ہے چند ایک بچن ہن مول چھ اخ چھ سا وٹ ایور کیا چھس اور بہرحال چھس بچی اللہ اکبر استغفر اللہ اس کی بیوی کا کہنا ہے اس کی بیوی کا کہنا ہے اس کی بیوی کا کہنا ہے وہ دل دوز چھن اد کیا چھ اس کی بیوی کا کہنا عجیب ون تم سن تم خانداری یہ جملہ دوپن مے حض پیوان نماز ژٹیں مے چھ پیوان نماز غن صاحب کیا چھم پیوان نماز کیا چھ پیوان ژٹیں ژٹیں چھ ام موجوب شور چھ ودا مثلا شور حض چھ ودا دے گزائی گرکھ نہ نہ ام موجوب نہ کہ یل حض مے یہ گس ممکن باس کہ شور لوگ ودن ات حالس منز چھ اچانک ژاو ام سن مول یعنی یہ ہے یہ فرد ژاو اور اور مجھے ویسے پتہ سے جملہ ونان جملہ تم سن یہ کہ یت پٹ حض پھراؤن سنس گرس مز سیدہ آسیہ رضی اللہ تعالیٰ عنہ کانپ اس آسان تتھے پٹ حض مے آسان کانپ دوران نماز کہ یہ گھس نہیں اون ات دوران کی اس تو بیت تن یہ ون مے توے یہ کیا زون مے یہ لفظ تو کن تم خیر امت اخرجت للناس اچ پانوے ٹچ اور یہ سوری یوسف کینز معاشرس مز چھنا یہ چھ ایم موجوب کہ یل نہ تت نرو دائی نرو تت ایمانی فضیلت نرو تت ایمانی ذہن نرو تت ایمانی معاشرہ یہ گو سائن اشم غلطی اشم خطا امک ساری خطا وار اس پان ون اس ونو پانے اسی سانے توے چھ یم ساری چیز و اس پیوان وچھن حالانکہ قرآن کیا ونان تہ نا واتنو تہ نا اچو کھورس تہ کن ام نا ہوں تہ کرتی کی لن یضرکم الا اذی وقتی طور گھو تہ تکلیف لیکن یل وچو ونکس پور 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 یت دنیا مز سیاسی دنیا ایسن معاشی دنیا ایسن ٹھیک چھا یم اقتدار مزاج ایسن یمن سارون پہ تران مے تو تہ فکر کہ اتھ یورپی اور یہود و نصرانیت یلگار کیا چھ یلگار ٹھیک چھا آپ زیادہ اس میں تحقیق کر سکتے ہو یم پرن وقت دراصل اخ چیز گس وقتی طور بت ای اخ نظام بن اس یہ کرنسی پیٹرن یہ کرنسی گس اک دہ اخ ٹائم وات ان فیوچر یہ بن سی سہ کرپٹو پیٹرن یہ بن ایک اخ فرد آس کر کیا ات کنٹرول سرسی یہ ایجنڈا ہے یہ کیا چھ اصل میں کن تہ تیگ اعتبار چھ تہو تیگ تھاون صفہ ہستی نش چھ مٹاون کیوں اس لیے کہ ہم وہ نہیں رہے جو ہم تھے ہم وہ نہیں رہے جو ہم تھے یت تصورس پہ اس قرآن یہ ونان چھ تم چیزی چھن اس اندر کہین تم چیزی چھن اس اندر روی دمت کہین مے ون توے نماز تو روز چھن دین یوت یوت چھن دین کی نہ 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 یوت یوت چھن دین بلکہ دین چھ معاملات معاشرت ہاں اقتصادی معاملن مز یل یہ زمیندار دکاندار ون دپ ات نز بچی نی کی ات امت امی موجوب اگر ات روپیہ دہ بچائے اگر مے یہ کار کور یہ صرف دکاندار سنز کت بلکہ کنس تہ معاشرس مز اس وچھن احوال اس کیا گو لن یضرکم الا اذی ہیکنو نو تہ ام تکلیف وات نیت کی مگر کی مگر معمولی ضرر واتیو تہ ہاں و این یقاتلوکم یولوکم الادبار اگر ام تہ سیت ویسک نا کن دہ مڑ ویٹ کریں یعنی ان یہود و نصارہ نے اگر آف کے ساتھ کبھی جنگ چھڑی اور آف کے مقابلے میں آ گئے مقاتلہ کرنے کے لیے آ گئے یولوکم الادبار پیٹ پھیر کر یعنی آف کو یہ پیٹ دکھائیں گے کشر پہ ام چالن تہ بروکھ ام چالن بروکھ یوتا اسو تہ تہد آس یوتا کیا دب دب تہ آسو یوتا کیا فورس تہ اسو ان کی حدیث پاکس مز رسول رحمت صلی اللہ علیہ وسلم فرمو یتت حضور علیہ الصلوۃ والسلام فرمو امت کے زوال چی تم علامت امت چی زوال چی علامت یعنی یم سیت ہیکی انسان اس زین اس من ام مطلب گو کثرت چھ مطلب کیا چھ کثرت نہ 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 کثرت تہ قلت چھ نہ آسان کی اللہ تعالیٰ اس نزدیک چھن کانٹیٹی تہ کانٹیٹی کم تہ کانٹیٹی زیادہ آسن میجارٹی تہ مائنارٹی آسن مسئلہ نہیں نہیں اللہ تعالیٰ ان تمام نقائص سے جو خود پاک ہیں وہ خود پاک ہیں لہٰذا چھن سہ امن چیزن مز پنی صفاتن ہز یم جلکہ ہاونس مز امن چیزن ہن محتاج نہیں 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 غلط ہے یہ کیوں یہ کیاز ون میں و ان یقاتلوکم پس جب یہ آپ کے ساتھ مقاتلہ کریں گے کبھی آپ کے سامنے آ جائیں گے یولوکم الادبار اماسن فورن چلان اماسن تو برو کن ہیکا ٹکت ہے کیاز نہ ہیکن ٹکت کین
اتی ہے ذہنس مت مطلب گو تیل اسو تو زیاد نہ نہ بوچھو سونا زیاد نہ کی کثرت اور قلت کا مسئلہ نہیں بلکہ مسئلہ چ تامرون بالمعروف وتنهون عن المنکر اتی اس رودمت امت اسیل یہ مزاج اس رودمت یل ات امس ایمان ول طائفہ اس کو سو مزاج دایانہ مزاج اسس ایمانی مزاج اسس یعنی ایمانی چہل پہل اس سبدا اتی اس یہ مسئلہ گسا امس اس ایمان ول اس ذہنس مت ساری مس بوڑ چیز اس منیش داج تو منیش تاج چھ سچ ایمان امس نہ پتہ کی مے نش کیا چیز ایمان والس نش پتہ کی بہ کوتا چھس قیمتی مے کوتا قیمت کہیں چھس نہ پتہ پنہ قیمت چھس نہ پتہ کی یہ کیا زون مے کثرت تہ قلت حدیث پاکس مز چھ رسول اللہ صلی اللہ علیہ وسلم فرمو اک دور ای یت امتس کھین کشر پٹھ کر بہ تم مفہوم عرض فرمو اے امتس توہ کھینو کت پٹھ یت پٹھ مکرش پیواں یت پٹھ کیا چھ پیواں ہنا مکرش پیواں کیا چھ پیواں مکرس صاحب صبح کر عرض اما لوگو تم سات آسن کم تم سات آسن اے فرموک نا تو ایسو سٹا تو ایسو تو ایسو سٹا مگر ایسو کا غصا اس سائل آف اس دریا سمندر کے جاگ کی طرح ہوں گے کیا ایسو سمندر کے جاگ کی طرح یعنی اس ات پوائنٹ کر لوکٹ بائی تو تل پوس بک اتس من پتہ کیا تائی روز اس کی ختم پہ کیا پھگ وال پہ ہاں وچمت چھ صابی ات پہ کھالا پھوس پہ ات پہ کھسان بلبل کھسان بلبل ختم بلبل جوتی من روزان پتہ مکلیا تتھن کہین تمس آس اندر ہوا آسا کہین تمس آس نا کہین آسا کیا تیسو کیا گسا اس سیل پتہ کیا فرمو رسول اللہ صلی اللہ علیہ وسلم تتھ تہ آسن زو وجہ کیا آسو کیا زو وجہ آسن اکھ وجہ فرموک تہ آسو وہن کیا آسو گوڈنکے مجمل اس فرموک وہن آسو تیز گو وہن یعنی زیز آسن گمت اخ آسو تہ دنیا محبت کیا آسو بڑ پہ حب دنیا کیا دم و کراہیت الموت و کراہیت الموت آسو تہ نفرت موت آسو تہ مطلب گو نا کہ مت موت نفرت تو ام مطلب گو امی زیو تھی محبت ام مطلب تیل کیا یور ثنس چھمبس تو بہ گو بہ مارے نا نا ام مطلب گو کہ یہ انسان آس مرن تصوری آنا کہین امس آس نا ذہن سی من مرن چھ مے کن دہ اور موت دنیا محبت مانے گو امس آس ژوہ گھنٹہ گسا مال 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 یم دہ سلی چھ آسان نماز فجر حض فجر یم دہ سلی آسان فجر نماز واریہن چھ چھٹا واریہن چھ ہے چھکنا چھوٹا چھوٹا چھکنا چھوٹا لیکن یم دہ سلی آس گھن دانہ وٹنہ مے ون زو تھی بر قرآن کتیا چھ روزان گھر ایماندری ون زو ایماندری یہ زمیندار یہ روزانی زان گھر نمس کمر دود آ بلکہ یہ ونیا مے پتمہ لٹہ تہ مے عزیز عزیز مولا معراج صاحب اکس جائے ون یہ مطلب چٹ کلس ون ون مثال دس ہے دعا کرو یہ ہرد روح یہ اوبر کرن کیا کرن اوبر دوپن یہ رب کر اس آزمائش کیا کر آزمائش وچان کتن کمر دود ات من ات ما کمر دود آت ما زنگ دود آت کہیں آسان بیمار ات کہیں بیمار ات آسان لکٹ تہ بڑ تہ چھمبان وٹان تی ساری ہرد یہ ہرد یہ مون ہرد ٹھیک لیکن ایمان ولس ہرد وی وچتیں تمس وچن یتھے تم اچھ ٹوئی یتھے یہ اچھ ٹوئی کیاز حضرت رسول اللہ صلی اللہ علیہ وسلم فرمو دنیا مزرات الاخرہ دنیا آخرت کی کھیتی ہے کھیتی مانے گو یل ہت کورت کی تو اک چھک وٹا یل نہ کرکی کن وٹک کیا فرموک و ان یقاتلوکم یولوکم الادبار ثم لا ینصر لیکن آز یل اس وچھو اچھ یلغار اچھ سوری یورپ فرانس جرمنی کیا تمام یہود و نصارہ چھ مسلمانن ہندین دلن پیٹھ وہ قبضہ کرت مسلمان معاف کرزو مے مسلمان ہندس کت پیٹھ دلن پیٹھ قبضہ کرت یپر تم پھران چھ گوگل میپ کی طرف تپر چھ پھیرناواں امس ہر چیز چھنا تمے ونکس کنٹرول کرت لہذا مسلمان چھ تمن تابے کیونکہ اس نے اپنی سکلز کو بھی چھوڑ دیا اپنے جذبات کو بھی خراب کر دیا احساسات کو بھی خراب کر دیا ام لج پنی محنت خبر کمن امس توگ یا بناون مکان پنچے وہر یا توگس بناون کیا چھ طرح خاندر زہ درائس بیٹھس بیٹھس ہوت مز کمر یا بیٹھس ہوت مز مکلیا مسلہ امس نش رودی نی کی یہ دن یوتھی حض میں کم ہوں ات کی دتک وی پینشن مے کہین ات آن کہین پینشن حاصل گویا نو نچھ دنیائی معاملاتن مز و اس پکا ہیکان بروٹ پکنیت پن پان کیاز یل یہ خدا بچین یل عیشی فحشی لوگ یہ مسلمان جوان یل عیشی فحشی پر کیا ہے نہ بڑ پون یہ کیوں پر یہ کیا پر یل خدا بچین امس ژوہن گھنٹن آئی نہ فرصت ہے خدا بچین بیرا روی بغیر کن پر کپر ات مل تروم راجستھان کوٹا پرنے خاطر
کل کے پروگرام میں جب حضرت پیر صاحب سے میری ملاقات ہوئی, پیر صاحب سے مراد ہے پیر عبدالرشید صاحب دامت برکاتہم, عجیب دلدوز واقعہ واللہ انہوں نے سنایا. تو وہ فرموک میرے پاس ایک بچہ آیا, جوان ایک آیا, کیا آیا؟ جوان. فرمون میں پڑھ رہی ہوں اس کلم, میں پڑھ رہی ہوں کلم, میں دو مس مے دوپمس تتھی ووٚن مےٚ ٲدۍ, ووٚنمن دپ مےٚ کیٛاہ دِلن پٮ۪ٹھ چھُ حکوٗمت وٕ کران یِمے کٕم یِمن قۄران اوس اسہِ ونان یِم ہٮ۪کنو نہٕ تۄہہِ کٔرِتھ کینٛہہ. زٕے چیٖز چھِ اسہِ مانٕنۍ, یا تہِ چھِ نعوذ باللہ نعوذ باللہ, یا تو یہ خلاف اصل ہے. اس کا جواب ہے نہ, یہ ہو ہی نہیں سکتا ہے خلاف اصل, یہ لا ریب فی ہے. کیا لا ریب فی؟ اس کے منشور کو اگر اجنبیوں نے بھی اپنایا, غیروں نے بھی اپنایا, تو وہ کامیاب ہو گئے. کیا ہو گئے؟ کامیاب ہو گئے. دنیا میں یہ بڑے سکالر آئے, تمو ووک یہ غر اس غر تمو ووک اس یقیناً سمجھا کہ پیغمبر صوب قانون یا ضبط اوسمت کیا تھا زبردست ضبط. کیوں؟ ایک معمولی سے عمر میں, ایک معمولی سے 23 ایئرس جو آلموسٹ 23 سالہ زندگی میں, معمولی زندگی میں آف علیہ السلام نے اتنا عظیم انقلاب برپا کیا کہ پوری تاریخ گواہ ہے. یعنی نبوت کی 23 سالہ عمر میں اس میں آف علیہ السلام نے جو انقلاب برپا کیا وہ پوری زندگی میں شاید کسی نے آج تک دیکھا بھی. وجہ کیا چھ؟ وجہ چھ دستور تو منشور, وجہ چھ دستور تو منشور. گویا یہ ہیکن نعوذ باللہ غلط ٲسِتھ کہ بہٕ اوسو تۄہہِ ونان حضرت پیر صٲب ووٚنُن عجیب واقعہ, دوٚپُن میرے پاس یہ جو جوان آیا, مےٚ پرُژھ أمِس گوٚبرا کیازِ. أمۍ دوٚپ دوٚپُن بہٕ حظ اوسُس راجستان پَران 4 ؤرۍ یَن, کٔژ ؤرۍ یَن؟ ڈِگری خٲطرٕ حظ اوس نہٕ مٲلۍ ترٛوومُت. تَتہِ حظ ٲسۍ کینٛہہ تِم احوال ییٚتہِ نہٕ بہٕ نہٕ اوسُس, یعنی بہٕ حظ اوسُس نہٕ کَم سے کَم مُسلمان روزان کینٛہہ, مےٚ حظ چھِ پَتہ بہٕ چھُس نہٕ روٗدمُت کینٛہہ. کیٛازِ اَدٕ ژٕ کیٛازِ اوسُکھ تَتہِ بیٚہوان پَتہٕ؟ بہٕ حظ اوسُس وَنان مٲلِس, کہِ تَتہِ چھِ صُبحٲے یِتھ پٲٹھۍ کَرناوان, شامَس چھُم یِتھ پٲٹھۍ کَرناوان, صُبحٲے چھُم یِتھ پٲٹھۍ. بہٕ حظ اوسُس مٲلِس وَنان یار وارٕ بوٗزِو چھا سانٮ۪ن ضمیٖرَن پٮ۪ٹھٕے تِم حکوٗمت کَران کِنہٕ نہ, چھا سانٮ۪ن دِلَن پٮ۪ٹھ تِم حکوٗمت کَران کِنہٕ نہ. مُسلمان درٛامُت حکوٗمت کَرنہِ, یہِ درٛامُت زٔمیٖنَس پٮ۪ٹھ حکوٗمت کَرنہٕ خٲطرٕ. ہو ضمیٖرا نیوٗہاے ضمیٖرَس, زٔمیٖنَس آو شَرٕنۍ بَلاے. ژےٚ چھُے ضمیٖر فروش بَنیومُت, ژےٚ چھُے سُہ کُنمُت, تَوَے چھی نہٕ ژےٚ پَتہٕے لَگان کینٛہہ. ژٕ چھان رِسٮ۪پشَنَس پٮ۪ٹھ تھاوان پَنٕنۍ کوٗر اور زینان چھِ بِچٲرۍ 2500 رۄپیہِ. کوتاہ؟ 2500. اَدٕ تٔمِس چھِ پٮ۪وان 10 کَرُن, بٔلکہِ ہَتَس پٮ۪وان دۄہَس کَرُن سلوٗٹ تہِ شیک ہینٛڈ تہِ. بہرحال ییٚلہِ فرموکھ, مےٚ ہَسا ووٚن تٔمِس ای, مےٚ دوٚپمَس کیٛازِ گوٚبرا؟ تٔمۍ ووٚن دوٚپُن بہٕ اوسُس 4 ؤرۍ یَن اور, ییٚلہِ حظ بہٕ اوسُس یِوان ؤریَس اوسُس اَکہِ لَٹہِ یِوان گَرٕ. بہٕ حظ اوسُس مٲلِس وَنان, مول حظ اوسُم وَنان دَپان یہِ چھُے کیریَرُک مَسلہٕ, یہِ چھی ہاں یہِ چھی کیریَرُک مَسلہٕ, ہے ہے یہِ چھِ مول. استغفر اللہ. یہِ مول تہِ وَنے کہِ میون اولاد گژھِ مےٚ وَلا تقُ اللہ ما اُفٕج مِثال وَنُن, مےٚ گژھِ نہٕ یہِ کھۄرَن, مےٚ گژھِ نہٕ یہِ اُف تہِ کَرُن برونٛہہ کَنہِ کینٛہہ. أمِس مٲلِس چھِ کان بٔڑی کَرٕنۍ ییٚتی دُنیاہسٕے منٛز, ٲخرَتٕچ چھَنہٕ کَتھٕے. أمۍ سٕنٛدۍ حالات کیٛاہ آسَن؟ کیوں أمۍ یہِ أمِس خٲطرٕ وومُت چھُ أمِس پنٛنِس بَچَس خٲطرٕ, تیٚلہِ کَمہِ آیہِ گژھِ حظ یہِ سیکھ پا گژھُن ییٚتی دُنیا ییٚلہِ یہِ روٗدمُتٕے چھِ کینٛہہ. تو فرموک مےٚ حظ ییٚلہِ بہٕ ہسا اوسُس ؤہٕرۍ یِوان, پَتہٕ اوسُس مٲلِس وَنان, مول اوسُس دپان یہِ چھِ کیریَرُک مَسلہٕ, یہِ چھی کیٛاہ کیریَرُک مَسلہٕ, کَر برداش کَر. ہاے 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 استغفر اللہ. ییٚلہِ حظ بہٕ 4 ؤہٕرۍ آوُس, مےٚ حظ چھِ آز حالت باسان بہٕ چھُس نہٕ تہِ کینٛہہ یہِ بہٕ اوسُس. اِسلیے حظ چھُس بہٕ سونٛچان بہٕ پَرٕ اَز سَرِ نَو کٔلمہٕ. یہِ حالات ہے. یَتھ أمِس خٲطرٕ چھَنہٕ لَنہِ یَتھ ضروٗر حُکُم, ہے أمِس حظ کَرناوَن کان پٔڑی یِتھِس مُسلمانَس. یِتھِس مُسلمان سٕنٛدۍ حالات تہِ آسَن بَدَل. اللہ تعالیٰ کٔرِن اَسہِ پٮ۪ٹھ رحم. یہِ چھِ خۄدا تعالیٰ اَسہِ پٮ۪ٹھ کیٛاہ تھانۍ رحم کَران. نہیں تو ہمارے احوال ایسے ہیں, مےٚ ووٚنمو تۄہہِ ہم نے ضمیٖر کو فروخت کیا ہے, زٔمیٖنَس چھِ لٔگمٕتۍ پَتہٕ, ضمیٖر چھُ ژھُنمُت کٕنِتھ. پانٛچ مَرلہٕ, 2 مَرلہٕ, 3 مَرلے کے لیے یہ نہ معلوٗم کیٛاہ کیٛاہ نہیں کَرتا ہے, بٔلکہِ مَرلہٕ گٔے دوٗر کَتھ. یہِ چھُ پھٕٹَن خٲطرٕ تِژھ ہنا کٔرِتھ یہِ نہٕ جٲیزٕے چھِ آسان کِہیٖنۍ. سُم مَلا یُن سَرون, فرموک یِمَن خٲطرٕ چھُ قۄران وَنان, وَن یہِ قاتِلوٗکُم یو الوٗکُم الدبار سُم مَلا یُن سَرون, پھر تِمَن ہیٚکہِ پَتہٕ کَرِ نہٕ تِمَن کٕہٕنۍ تہِ حمایت. کٕمَن؟ یِمنٕے یہوٗدو نصارا. اَمہِ پَتہٕ چھِ بیٚیہِ وَنان رۄبِ ذوالجلال مُسلمانَن وَنان, چون ہَچھ طاقت, ژٕ آسُکھ طاقتہٕ وول مُسلمانا, ژٕ آسُکھ واریاہ زیادٕ عظمت وول, ژےٚ چھی قۭمَتھ واریاہ.
اسلیے ضربت علیہم الذلتو تمن پہ لکھت آمز کمن پہ امن یہود و نصارن یہود و نصارہ سے مراد ہے جو اللہ اللہ کے رسول صلی اللہ علیہ وسلم کے مخالف ہے قرآن کے مخالف ہے دین کے مخالف ہے فرموک ضربت علیہم الذلہ ان پر جمع دی گئی ہے زلالت رسوائی قدورت ذلت ہاں امن چ حکارت نصیب سی مز تھمت لہذا اینما سقفو جہاں کہیں تم ان کو پاؤ گے تم آسن ذلیل و رسوا تم آسن ذلیل و رسوا سوال ای ذہنس من کہ نہ حض سپر پاور تمہیں سپر پاور تمہیں تم درامت گریٹر اسرائیل بنانے اسرائیل بنانے کیا درامت گریٹر اسرائیل بنانے ٹھیک تیل کیا مطلب تیل چھا نعوذ باللہ نعوذ باللہ نعوذ باللہ قرآن پا غلط ونان نہیں نہیں قرآن کی تعلیم غلط نہیں ہے نہ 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 بلکہ کیا تھائیں چھ مسئلہ یت پٹھ ہوتت چھ قرآن چھ ونان ان الصلاۃ تنہا عن الفحشاء والمنکر نماز چھ انسانس بے حیائی تو برے کامیو نش روکان یہ چھ نماز پرت نیران پتہ چھ آب ژٹان لوک ہند یہ چھ نماز پرت نیران پتہ چھ اپز ونان تیل کیا تیل کھوت نماز بیم نہ جواب چھ نماز کھوت نہ بیم کہ جناب یہ یارا دوستہ یت نماز متعلق سو ونمت چھک ان صلاۃ تنہا چی نماز چھ نوئی تیس نماز گمت تمیک رکو رکو چھن تمیک سجدہ سجدہ چھن تمیک تسبیح چھن تمیک قرات قرات چھن ژے نئی وی وان ورین کورت نہ الحمد شریف درست الفاظ چی جائے کہ معنی تو مزم مضمون وچھک ژے نئی الفاظ چھ نوئی درست یارا میانہ کرمت کہین وہ وری چھ ژے گمت نماز پارا اے یہ نماز چھ نہ سہ نماز کی پت وین ات کان دپ نہ حض سہ اس پارا سہ اس غلط قرآن تہ پارا پت ونس تم دونس پھوک دت پت دونس ژے دمہ پھوک واپس تہ کل دود پن رٹ واپس یہ دلائل نہیں ہوتی ہے یہ دلیل نہیں ہوتی ہے ہاں ہاں یہ دلیل آسان کہ اس آکا ونان یت فونس پہ بوز میں بیان اک سن ہاں تقریرا اس کرا آکا دپان اس ہے پتہ حض اس تک کس تائ سلباب صب تو گلباب صب سہ اس قرآن پا غلط پارا تمس نش آ حفظ صب اخ تم دونس مے کلس دود مے پھوک مے پھوک تو تم دس پھوک تم پور کلام پاک درست کہین مگر ہمس گئی فرق ہمس گئی فرق یہ گھر ووت یہ حفظ صب دپنس او دپن یہ اس پارا مگر قرآن غلط یہ اس پڑھا غلط یہ اس پڑھا قرآن غلط اس لیے کر بہ امس اعتراض گو امس بابس نش پیر بابس نش دس با پیر بابا ثز پورت مگر قرآن چھ غلط پڑھا قرآن چھ غلط پڑھا ہاؤ جلالس من ہاؤ جلال دس قرآن دہ میون پھوک واپس رٹ رٹ پن پھوک واپس ث رٹ پن کل دود واپس ث رٹ پن کل دود یہ بن نہ دلیل کی یہ بن دلیل بہرحال یہ بن دلیل کہ ات ونو یہ گئی خواب خبی اتھ ہو کی ون تھی کی ات ون لیکن دلیل یہ نہیں بن سکتی ہے دلیل نہیں بن سکتی ہے سہ الگ چیز کشفو کراماتن چھن کہیں تیت منکر کہین کراماتن چھن یت منکر کہیں لیکن اس کروا یہ تصور کہ حضرت سلطان العارفین نور اللہ مرکد اس آسی نہ کلام پاک درست کہ نعوذ باللہ العیاذ باللہ تمس اس خاص شاگرد خاص بابا داؤد خاکی نور اللہ مرکدہ ثقائد اس کروا یہ تصور کہ شیخ نور الدین نورانی رحمۃ اللہ علیہ آسہ نا قرآن باغی درست کی ثہ کیا روی چھ یسان تیل الزام آن امس پہ اد امن اس کلام پاک تیل درست کی نا سہ بن دلیل کہ بہرحال قرآن پاک چھ ونان ام یت تہ آسن تتہ آسہ امن ضلالت تو گمرائی کمن یہودو نس یت تہ وچھوک تم اینما سقفو ہاں دویو چیزو موجوب آسن ام بچا یا تہ یتت خدائے سن عہد آسہ یوان ثابت کرنے تہ سمجھا بہ تہ کیا گو الا بحبل من اللہ ہاں امن آسہ اکھ ضابطہ بونت کیا امن آس کمٹمنٹ خدائے ست کمٹمنٹ خدائے تہ کیا گو کمٹمنٹ خدائے ست وچھو جہادس مز اسلامی ضابطن مز کی آسان مستثنا کیا چھ آسان مستثنا یعنی یل زو گروپ آسان لڑا مسلمان حکم بل نابالغ یہ تراؤن سے یل بڑ یہ تراؤن اسلام چھ یوتا امتیازی نظام ہچنا اسلام ہیکیا ریڈیکلسٹ ایسیت اسلام ایسا ٹیررزم ونت نہیں نہیں نہ کیوں اسلام چھ ام ساری چیز تہ ہچنا یہ زئی امس ست چھن زی کرین لڑ لڑ وہ اگر مسلمان زن یت گامس مز کن جائے تو مے مے معمولی گیاو گیاو فطرتن تت زنی وت حملہ کرت مردس تو تت کیا تس کیا کرو مطلب یہ گئی یہ مداحنت یہ بددیانتی یہ اخلاقی گراوٹ ام قومچ آسا یہ اخلاقی گراوٹ یل زنی نیر مودانس مز کس ست مردس ست کیا کرنا لڑ لڑ کرنے اور سمجھائے پن بان نر ہور کن گلت بہ حس پوز پہ پہلوان زن
نہیں نہیں یہ چھ پہلوان یہ بے غیرت کیا چھ اور اگر یہ کم بے غیرت چھ ام سن خاندار یا بوئے یا مول سچ انٹرنیشنل بے غیرت سچ کیا انٹرنیشنل بے غیرت ہاں انٹرنیشنل بے غیرت تس ونا ضربت علیہم الذلت اینما ثقفوا الا بحبل من اللہ گو تیل یہ گئے کمٹمنٹ کمن سید خدا سے تیکاز کہ یہ خدا سن زیب تو یم یم تریوک یل اتھے پٹ وحبل من الناس وحبل من الناس یعنی انسان سچ صلح کورمت کیا کورمت صلح مثال کے طور پر صلح حدیبیہ گو مثال اخ ون مثال صلح حدیبیہ گو کیا گو صلح حدیبیہ گو ات مز آو صلح حدیبیہ اس مز اخ تذکر ون کہ ونیو سے کس کون حلیب بن اخ کوس بنو قریظہ بیاو بنو نذیر اخ بنیو مسلمان نو حلیق اخ بنیو کمن ہن ہمن ہن غیر مسلمن ہن مراد اس دونوے اس تم تمنے ہن حالانکہ تم اس نو مسلمان کی مگر تت آئے تم بچاؤن کیا آئے بچاؤن تم این نہ ہوت رنجش مز کہین فرموک الا بحبل من اللہ و حبل من الناس مگر وباؤ بغضب من اللہ تم چھ خدائے سند غضبک مستحق کیا چھ تمو چھ کشر بڑ مولی ہتمت خدائے سند کیا غضب و ضربت علیہم المسکنہ تمن پیٹھ چھ اللہ تعالیٰ فرما تمن پیٹھ چھ اس کرمز تیری تہنزن بستین پیٹھ کس ہش ذلت و رسوئی یعنی غربت کیا غربت و ضربت علیہم المسکنہ پستی چھ تمن پیٹھ جمومز اس ٹھیک ذالک وجہ وجہ کیا چھ گویا ات تر ہت فکرے ات تر یہ فکرے یاد تھاون ذالک بانہم کانوا یکفرون بآیات اللہ یہ اس وجہ سے ہے کہ ام چھ خدائے سزن آیاتن ہن انکار کرا آیاتن ہن کیا کرا انکار کرا ام مطلب گو دنیا اس مز اگر کنس دو دگ آس مسلمانس یہ ماش منکری خدا یہ ماش منکری امس ونو نہ کہ یہ خدائے سن امس عذاب نہیں یہ عذاب نہیں ہوتا ہے یہ عذاب کیونکہ دو دگ آسن الگ مسئلہ تکلیف آسن کیا الگ مسئلہ و ضرور ذالک بانہم کانوا یکفرون بآیات اللہ ویقتلون الانبیاء بیٚیہِ کیٛاہ بیٚیہِ انبیاء علیہم السلام ہُنٛد قتل انبیاء علیہم الصلوۃ والسلام کٔرِکھ نہ بنی اسرائیلو کٔرِکھ واریاہ انبیاء علیہم السلام تہِ قتل بغیر حق نا حق امہِ مطلب گوٚو تیٚلہِ ٲسیا تِم کُنہِ وِزِ گژھان کانٛہہ نہ تِم حقدار نہ نہ مطلب چھُ کہِ فُلی طور ٲسۍ یِم انبیاء آسان معصوٗم یِم ٲسۍ توتہِ یِمن پٮ۪ٹھ حملہٕ کران جٲنی حملہٕ ذالک بما عصوا وکانوا یعتدون مزید چھُ رب ذوال جلال فرمان اور یہ اس وجہ سے ہوا کہ ان لوگوں نے اطاعت نہ کی عصوا عصوا بمانا نافرمانی کیا کی نافرمانی کی وکانوا یعتدون اور ٲسۍ تِم دٲیرے خدا وٕنٛدۍ یُس دٲیرٕ اوس یعنی حدوٗد یِمو حدوٗدو نِش نٮ۪بر نیران حدوٗدو نِش کیٛاہ ٲسۍ تجاوُز اور دایرہ سے نِکل نِکل جاتے تھے تِم ٲسۍ خۄداے سٕنٛدۍ یِم بِتمٕتۍ حدوٗدو قونوٗنی نِش کیٛاہ رَنان نٮ۪بر مُراد قانوٗن نِش نٮ۪بر نیرنُک معنے گوٚو اللہ تعالیٰ سٕنٛدۍ دِتمٕتۍ ژوٚوُہ گٲنٛٹہٕ یِم قانوٗن اَسہِ پٮ۪ٹھ چھِ بطریٖقہِ محمد رسول اللہ صلی اللہ علیہ وسلم اُن کو اپنانا لازِم اور ضروٗری ان کو اپنانا لازم اور یتن چھ یہود و نصارا خٲطرٕ مسلہٕ لیکن عمومی طور چھ ایمان وٲلِس یہِ سمجھُن ییٚمہِ وِزِ بہٕ خۄداے سُنٛد بیزار بنہٕ ییٚمہِ وِزِ بہٕ خۄداے سُنٛد بیزار پتہٕ چھنہٕ مےٚ خۄداے سٕنٛدِ طرفہٕ تالو ٹنٛگن ہٕنٛز تھاوٕنۍ وۄمید کِہیٖنۍ اتہِ وسہِ نہٕ کِہیٖنۍ اتہِ ہیٚکہِ خۄدا تعالیٰ مےٚ پکڑ دکڑ تہِ کٔرِتھ پتہٕ ہٮ۪کن دچکہٕ یتھ لیسوا سواء چھنہٕ برابر چھنہٕ برابر یہِ سب برابر نہیں یعنی یِمن منٛز ٲسۍ کیٚنٛہہ یِم پُزۍ پٲٹھۍ ٲسۍ روزان کیٛاہ قٲیِم دٲیِم تِمن ضٲبطن پٮ۪ٹھ مِن اہل کِتاب اِن اہلِ کِتاب مےٚ سے اکہِ جماعت وُہ اُمتُن اکھ جماعت چھِ قایمتُن یِم ہسا کیٛاہ چھِ قٲیِم یتلوٗنا آیات اللہ پران چھِ یِم ربِک ذُل جلال سٕنٛز آیات ٹھیٖک آنا اللیل وہم یسجُدون اکھ چھِ یِم پران نماز تہِ بیٚیہِ کیٛاہ چھِ پَران صُبحٲے شامَس آنا اللیل چھِ وَنان اصل مےٚ اطراف کیٛاہ اطراف رات کے اطراف مےٚ رات کے اَتہٕ توٚر یہِ فِکرِ اَتہٕ توٚر اَکھ چیٖز فِکرِ کیٛاہ اِشارٕ دِتُکھ کہِ کلامہِ پاک چھِ ژیٖرۍ ژیٖرۍ پَرنَس زیادٕ فضیٖلت ہاں ہاں قۄرانہِ پاک چھِ راتٕلۍ پَرنَس کیٛاہ ہے نہ کیٛازِ حظ چھِ زیادٕ فضیٖلت راتٕلۍ سٲری شۄنٛگِتھ کیٛاہ چھِ سٲری شۄنٛگِتھ چِناچہِ حضرت علی رضی اللہ تعالیٰ عنہ ٲسۍ فرمان ییٚلہِ ہسا بہٕ یژھان چھُس پنٛنِس خۄدایَس سۭتۍ کیٛاہ کَرُن گُفتہٕ شنیٖد کیٛاہ گُفتہٕ شنیٖد تیٚلہِ ہسا چھُس بہٕ کیٛاہ پَران قۄرانہِ پاک کیٛاہ چھُس پَران اَمہِ مطلب گوٚو رات ییٚلہِ نہٕ بوزِ عاشق معشوق سٕنٛز یہِ کَتھا وَتھا کٕہٕنۍ اَدٕ ژٕ چھُکھ لوٚگمُت موبایلَس ژےٚ چھی نہٕ پَتہٕے بہٕ کَتہِ چھُس
ژےچھی وہ گوٚمُت کیٛاہ عام تِلاوت تہِ مٔشِتھ. خۄدا بَچٲیِن خۄدا بَچٲیِن, اللہ تعالیٰ کٔرِن حِفاظت, اللہ تعالیٰ یہِ اُمت کِس اَسہِ ساروِیَن خٲطرٕ یہِ سبق. کیٛاہ مطلب کہِ آنا اللیل, یِمَن ہٕنٛز وَنیکھ یہِ علامت, یِمَن ہٕنٛز وَنیکھ یہِ فضیٖلت کہِ یِم چھِ راتَس منٛز کیٛاہ پَران؟ قۄرانہِ پاک تِلاوت پَران. کیٛاہ پَران؟ تِلاوت. اَدٕ اَسہِ چھَنہٕ راتَس یِوان موبایلَس گیمہٕ چَلاونَس فرصت کینٛہہ. بہٕ کولہِ ڈاکٹر نذیٖر صٲب فرمون ہیڈ لایٹ گژھِ نہٕ یَلَے تھاوٕنۍ, ہیڈ لایٹ گژھِ نہٕ یَلَے تھاوٕنۍ, بیٹری ڈاوُن گژھان, بیٹری چھِ. پَتہٕ فرموکھ سۭتی مطلب گوٚو کہِ راتلہِ گژھِ نہٕ موبایل چَلاوُن زیادٕ. مطلب کیٛاہ زیادٕ مُراد ووٚن مےٚ ییٚتٮ۪تھ کہِ کانٛہہ ضروٗرت ضروٗرت ہے, لیکِن پَتہٕ بیٚیہِ سُہ راتَس تَتھ ٹھُک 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 پَتہٕ چھُس تٔتھی منٛز پٮ۪وان دیوانا ہیوٗ آسان پیوٚمُت, پَتہٕ چھَس نہٕ پَتہٕے بہٕ کَتہِ چھُس صُبحٲے. پَتہٕ صُبحٲے چھِ پٮ۪وان ڈُلواوُن, 8 بَجہِ پٮ۪وان ڈُلواوُن, اور توتہِ چھِ یہِ کیٛاہ نیُک, توتہِ چھِ نیُک, یہِ چھِ پَران 14 یہِ چھِ پَران 14 نیُک چھُ توتہِ. وفی ہے معافی ہے, مےٚ ؤنۍ نہٕ سٲری کینٛہہ. یوٗمِنوٗن بِاللہ وَلیومِ الٰآخِر, مٔزیٖد ؤنِکھ یِہٕنٛزٕے تشریح, فرماو اللہ پَر اور قیامت پَر, یعنی یِمو یِمو منٛز ایٖمان اوٚنُکھ تِم چھِنہٕ ہُتھ منٛز گَنڈٕنۍ کینٛہہ, تِم چھِ مُستثنا, تِم چھِ یِمو نِش, یہِ چھِ ایٚکسیپشنَل تِمَن خٲطرٕ کیس. فرماو یوٗمِنوٗن بِاللہ وَلیومِ الٰآخِر وَیَأْمُرُونَ بِالْمَعْرُوفِ وَیَنْهَوْنَ عَنِ الْمُنکَر وَیُسَارِعُونَ فِی الْخَیْرَاتِ, یِمَن ہِنٛدۍ صِفات چھِ وَنان ایٖمان وٲلۍ سُنٛد صِفات, حالانٛکہِ اوٚتانۍ ٲسۍ یِم ہُم وۄنۍ درٛاے یِم اَمہِ منٛز نٮ۪بر. گۄڈنیُک صِفت فرموکھ آن یَت قایمَتُن, یِم ہَسا چھِ قٲیِم, یِم کیٛاہ چھِ قٲیِم. یَتلوٗنا آیات اللہ, رۄب سٕنٛز آیات چھِ پَران, کَلامہِ پاک چھِ پَران, ٹھیٖک چھا. آنا لیلہ راتلہِ پَران, بہٕ چھُس وَنان شُرٮ۪ن شام پَتہٕ کٔرِو سبق, یِم چھِ فَلاسفٔری وَنان شام پَتہٕ کٔرۍتو سبق یاد, یِم چھِ وَنان توتہِ فَلاسفٔری, توتہِ وَنان فَلاسفٔری. دوٚپُن نہ ژےٚ کَتہِ چھِ پَتہ, أسۍ چھِ اَرَسطوٗس برونٛٹھ تہِ زامٕتۍ. ایرسٹاٹل کیٛاہ گوٚو, سُہ فلاسفر اوس لۄکُٹ فلاسفر, أسۍ چھِ تمہِ نِش بوٚڑ فضال چھِ وَنان, بہٕ چھُس تمہِ نِش بوٚڑ فلاسفر, ژےٚ کیٛاہ پَتہ چھی, مےٚ چھِ ڈِگری اَتھ منٛز کٔرمٕژ. ہو مان تا, شام پَتہٕ کٔرِو سبق یاد, شام پَتہٕ کٔرِو سبق یاد, مٲنِو یا چھِ حِفظُک اَکھ علامت اَکھ آسان. صُبحٲے کٔرِو سُہ أتی تازٕ تعلیٖم, یِم نہٕ مانٲنی کِہیٖنۍ حظ. بیٚیہِ کیٛاہ چھِ, بیٚیہِ چھِ سجدٕ ریز گژھان رۄبِ ذوالجلالَس برونٛہہ کَنہِ, نماز چھِ پَران. بیٚیہِ کیٛاہ, یِم چھِ کَران ایٖمان اَنان خۄدایَس پٮ۪ٹھ ٲخرَت کِس دۄہَس پٮ۪ٹھ, اَمر بِل معروٗف کَران, نہی اَنِل مُنکَر کَران, بیٚیہِ چھِ یِم نیک کامٮ۪ن خٲرات چٮ۪ن صدقات چٮ۪ن رٕژَن کامٮ۪ن کُن, نیک کامٮ۪ن کُن کیٛاہ کَران, ٹِک ٹِک کَران, درور دروٗپ کَران, کیٛاہ کَران, درور دروٗپ. اَمہِ مطلب گوٚو نیک کامہِ کُن دور دروٗپ کَرٕنۍ تہِ چھِ علامتِ ایٖمان. کیٛاہ چھِ علامتِ ایٖمان؟ اَمہِ مطلب گوٚو ییٚلہِ نہٕ ژےٚ ؤتھی دِل کینٛہہ, ییٚلہِ نہٕ ژےٚ کُنہِ وِز میری مِزاج بٔنی صدقہٕ دِنُک کِہیٖنۍ, زکات دِنُک کِہیٖنۍ, یعنی صدقاتِ نافلا کَرُن, ژٕ سَمٕج تیٚلہِ چھِ کیٛاہ تھانۍ پاورَس آمٕژ کٔمی, پاورَس کیٛاہ آمٕژ کٔمی. آ وَ سارِیوٗنَ فِی الْخَیْرَات وَأُولَٰئِکَ مِنَ الصَّالِحِیٖن, یِم ہَسا چھِ شٲیِستہٕ, یِم چھِ کیٛاہ شٲیِستہٕ, شٲیِستہٕ سے مُراد ہے نیکی, کیٛاہ نیکی. وَمَا يَفْعَلُوا مِنْ خَيْرٍ فَلَنْ يُكْفَرُوا, اور یِم لُکھ یِم ہَسا یِم نیک کٲم چھِ کَران, فَلٕنۍ یُک فَرو, یِم روزَن نہٕ اَمہِ نِش زٕہٕنۍ تہِ دِنہٕ محروٗم, یِم ہٮ۪کہٕ نہٕ اَنہٕ زٕہٕنۍ تہِ محروٗم کَرنہٕ کینٛہہ. مُراد اللہ تعالیٰ چھَنہٕ ایٖمان وٲلۍ سٕنٛز, اللہ تعالیٰ چھَنہٕ نیکی کَرَن والٮ۪ن ہٕنٛز نیکی کَران زایہِ تہٕ راے کِہیٖنۍ. فَلٕنۍ یُک فَرو, یِم اَنہٕ نہٕ محروٗم تھاونہٕ ہرگِز کِہیٖنۍ. وَاللّٰهُ عَلِیمٌ بِالْمُتَّقِیٖن, فرموکھ اللہ تعالیٰ چھِ اہلِ تقوان خوٗب زانان, اللہ تعالیٰ چھِ خوٗب, اللہ تعالیٰ چھِ اہلِ تقوان خوٗب زانان. السلام علیکُم.